اسلام علیکم دوستو میانہِ طرفہٕ کٔرتو سٲری وٕچھن وٲلۍ سلام قبول رِکویسٹ اکھ چھِ یوٗٹیوٗب چینل چھِ یتھ زن ناو چھُ ریاض بس سۄ کٔرِو سبسکرایب أزیُک ٹاپِک آز تُل اسہِ فِزِکس منٛز اکھ ٹاپِک اکھ یوٗنِٹس اینڈ ڈایمینشنز ٹھیٖک چھا یوٗنِٹٕز وَنہٕ بہٕ گۄڈٕ گٔے کیاہ تہٕ تَمہِ پَتہٕ وَنہٕ بہٕ ڈایمینشنل فارمولا کِتھ کٔنۍ چھُ أکِس فِزِکل کانٹِٹیٖز کانٹِٹی أسۍ بَناوان چھِ أسۍ چھِ فار ایٚگزامپٕل بازرَس منٛز گژھان أسۍ چھِ وَنان أمِس سنٛگتر درجن دِسا ٹھیٖک چھا درجن گوٚو اَمیُک یوٗنِٹ أسۍ چھِ وَنان کیلہٕ درجن دِسا درجن گوٚو یوٗنِٹ ڈزن گوٚو یوٗنِٹ ٹھیٖک چھا أسۍ ہٮ۪کو نہٕ زٕہٕنۍ تہِ ؤنِتھ کیاہ چھِ وَنان ٲٹھ درجن دِسا أسۍ چھِ وَنان ٲٹھ کِلوٗ دِسا کِلوٗ گوٚو یوٗنِٹ میٚژ تہِ لیٖٹر دِسا لیٖٹر گوٚو یوٗنِٹ یِتھٕے کٔنۍ چھِ دالہِ کِلوٗ دِسا کے جی گوٚو یوٗنِٹ ٹھیٖک چھا یِم گٔے یوٗنِٹٕس ٹھیٖک چھا أسۍ کرو کیٚنٛہہ کانٹِٹیٖز یَتھ پٮ۪ٹھ نٔدیٖم بَے ڈِسکَس ٹھیٖک چھا نٔدیٖم صٲب یہِ نزدیٖک اکھ کانٹِٹی اکھ چھےٚ یۄس زَن وَنان چھِ وِلاسٹی نٔدیٖم بَے وِلاسٹی یُس زَن وِلاسٹی چھِ آسان برابر یہِ چھِ آسان برابر ڈِسٹَنٕس بَٹ ٹایم ڈِسٹَنٕس بَٹ ٹایم فَنڈَمٮ۪نٹَل کانٹِٹیٖز چھِ کینٛہہ آسان فَنڈَمٮ۪نٹَل کانٹِٹیٖز ترٛےٚ چھِ ماس لینٛگٕتھ اینٛڈ ٹایم ییٚلہِ أسۍ یہِ وِلاسٹی لیکھون اِن ٹٔرمٕز آف ماس لینٛگٕتھ اینٛڈ ٹایم اَتھ منٛز کٔژِ لَٹہِ چھُ ماس اَتھ منٛز کٔژِ لَٹہِ چھُ لینٛگٕتھ اَتھ منٛز کٔژِ لَٹہِ چھُ ٹایم ٹھیٖک چھا تہٕ تٔتھۍ فارمُلا وَنان چھِ أسۍ ڈایمٮ۪نشَنَل فارمُلا اگر أسۍ وِلاسٹی ہِنٛدۍ ڈایمٮ۪نشَنَل فارمُلا لیکھو سۄے گژھِ یِتھ کٔنۍ ڈِسٹَنٕس کیٛاہ چھِ ڈِسٹَنٕس گٔے لینٛگٕتھ ٹھیٖک چھا ٹایم کیٛاہ گوٚو پانہٕ ٹایم ایل ٹی کھژِ ہیوٚر یہِ کھژِ ٹی ریز ٹُو پاوَر ماینَس وَن اَتھ منٛز کیٛاہ چھُ ماس ہَسا چھُ اَتھ منٛز زیٖرو لینٛگٕتھ ہَسا چھِ اَکھ ٹایم ہَسا چھِ اِنؤرٕس ریز ٹُو پاوَر ماینَس وَن گوٚو وِلاسٹی ہِنٛز ڈایمٮ۪نشَنَل فارمُلا گٔے ایم زیٖرو ایل وَن ٹی ماینَس وَن ٹھیٖک چھا اگر أسۍ وۄنۍ ایٚکسَلریشَن تُلو ایٚکسَلریشَن وۄنۍ ییٚتٮ۪ن لیکھو سِمپٕل پٲٹھی اے ٹھیٖک چھا ایٚکسَلریشَن چھِ پانہٕ وِلاسٹی بَٹہٕ ٹایم ٹھیٖک چھا یِم اِن ٹٔرمٕز آف ماس لینٛگٕتھ اینٛڈ ٹایم یہِ گٔے ڈایمٮ۪نشَنَل فارمُلا آف وِلاسٹی اگر أسۍ ایٚکسَلریشنہِ ہُنٛد وٕچھو ایٚکسَلریشَن چھِ وِلاسٹی بَٹہٕ ٹایم ایٚکسَلریشَن ییٚتٮ۪ن ہٮ۪کو ڈایریکٹ وِلاسٹی ہِنٛدۍ یِم دِتھ أسۍ وِلاسٹی وِلاسٹی چھِ پانہٕ ڈِسٹَنٕس بَٹہٕ ٹایم بیٚیہِ چھُ پَنُن ٹایم ٹھیٖک چھا یہِ کیٛاہ بَنہِ ڈِسٹَنٕس بَٹہٕ ٹایم کا سُکیر ٹھیٖک چھا ایٚکسَلریشَن کیٛاہ بَنہِ ڈِسٹَنٕس کیٛاہ چھِ پانہٕ ڈِسٹَنٕس چھِ لینٛگٕتھ ٹی ریز ٹُو پاوَر ماینَس ٹوٗ اگر أسۍ ایٚکسَلریشَن لیکھو ایل ریز ٹُو پاوَر وَن ٹی ریز ٹُو پاوَر ماینَس ٹوٗ پٕلَس ٹوٗ چھِ ییٚتٮ۪ن یہِ کھژِ ہیوٚر ماینَس ٹوٗ تیٚلہِ کیٛاہ چھِ ایٚکسَلریشنہِ ایٚکسَلریشنہِ ماس زیٖرو ایل وَن ٹی ماینَس ٹوٗ یِم گٔے ایٚکسَلریشنہِ ہِنٛز ڈایمٮ۪نشَنَل فارمُلا ٹھیٖک چھا یِتھٕے کٔنۍ چھِ واریاہ کیٛاہ چھِ وَنان کانٹِٹیٖز چھِ اَتھ منٛز فار ایٚگزامپٕل چھُ ٹارٕک ٹارٕک لیکھون أسۍ وۄنۍ سِمپٕل ٹارٕک ٹارٕک چھُ آسان برابر فورٕس ضربہِ ڈِسٹَنٕس ٹھیٖک چھا فورٕس ضربہِ ڈِسٹَنٕس اگر أسۍ ٹارٕک لیکھون فورسَس کیٛاہ چھِ فورٕس چھُ پانہٕ آسان برابر نٔدیٖم بَے فورٕس فورٕس چھُ آسان برابر فورٕس چھُ آسان پانہٕ برابر ماس ضربہِ ایٚکسَلریشَن ماس ضربہِ ایٚکسَلریشَن اگر أسۍ فورسَس وٕچھو ماس گوٚو ایم وَن ایٚکسَلریشنہِ ہِنٛدۍ تُلو ڈایریکٹ أسۍ ییٚتٮ۪ن ڈایمٮ۪نشَن یعنی کہِ ایم زیٖرو ایل وَن ٹی ماینَس ٹوٗ اگر أسۍ فورسٕکۍ وٕچھو ایم وَن ایم پٕلَس سیم چھِ کیٛاہ چھِ وَنان کانٹِٹیٖز پاورَن گژھِ ایڈ ٹھیٖک چھا ایل وَن ٹی ماینَس ٹوٗ فورٕس کَتھ چھُ فورسٕکۍ ڈایمٮ۪نشَن کیٛاہ نیران تیٚلہِ ایم وَن ایل وَن ٹی ماینَس ٹوٗ ٹھیٖک چھا فورسٕکۍ یِم گٔے فورسٕکۍ ڈایمٮ۪نشَنَل فارمُلا ٹھیٖک چھا اِن ٹٔرمٕز آف ماس لینٛگٕتھ آف ٹایم ٹھیٖک چھا اگر أسۍ ییٚتٮ۪ن ترٛاوو فورسٕکۍ ڈایریکٹ فورسٕکۍ ایم وَن ایل وَن ٹی ماینَس ٹوٗ ضربہِ ڈِسٹَنٕس چھِ بیٚیہِ ڈِسٹَنٕس گٔے ایل
یہِ کیٛاہ ٹار گٔے کیٛاہ سَمَن ایم وَن ایل اَکھ ایل اَکھ ایل ایل ٹوٗ ٹی ماینَس ٹوٗ یہِ گٔے ٹارک. ٹھیٖک چھا؟ اگر أسۍ ؤرٕک کَڑو, ؤرٕک کیٛاہ چھِ؟ فورس ضربہِ ڈِسٹَنٕس, فورس ضربہِ ڈِسٹَنٕس. ؤرٕک کَتھ چھِ برابر؟ ؤرٕک فورس, فورسَس فورسَس کیٛاہ چھِ ڈایمٮ۪نشَنَل؟ ڈایمٮ۪نشَنَل فارمُلا ایم وَن ایل وَن ٹی ماینَس ٹوٗ, ضربہِ ڈِسٹَنٕس گٔے لینٛگٕتھ. ؤرکَس کیٛاہ نیرِ تیٚلہِ؟ ایم وَن ایل وَن ٹی ایل ایل تہٕ ایل گٔے ٹوٗ, ایل ریز ٹُو پاوَر ٹوٗ ٹی ماینَس ٹوٗ. اَمیُک مطلب گوٚو اگر أسۍ ٹارکَس تہٕ ؤرکَس وٕچھو ڈایمٮ۪نشَنَل فارمُلا, ٹارکَس تہٕ ؤرکَس چھِ ڈایمٮ۪نشَنَل فارمُلا سیم. ٹارکَس تہِ درٛاو ایم وَن ایل وَن ایل ٹوٗ ٹی ماینَس ٹوٗ, ؤرکَس تہِ چھِ ایم وَن ایل ٹوٗ ٹی ماینَس ٹوٗ. ٹھیٖک چھا؟ یِتھَے کٔنۍ چھِ بیٚیہِ تہِ کینٛہہ کانٹِٹیٖز یِمَن زَن ڈایمٮ۪نشَنَل فارمُلا چھُ سیم. فار ایٚگزامپٕل, بہٕ تُلہٕ بیٚیہِ زٕ کانٹِٹیٖز یِمَن زَن ڈایمٮ۪نشَنَل فارمُلا چھِ سیم. ییٚتٮ۪ن اگر أسۍ وٕچھو سٹرین, سٹرین چھِ آسان برابر چینٛج اِن لینٛگٕتھ بَٹ آرجِنَل لینٛگٕتھ. ییٚلہِ یِم لینٛگٕتھ تہٕ لینٛگٕتھ آیہِ, گوٚو یَتھ چھِنہٕ نوٚو ڈایمٮ۪نشَن, نوٚو ڈایمٮ۪نشَنَل فارمُلا. سٹرینَس چھِنہٕ ڈایمٮ۪نشَنَل فارمُلا کینٛہہ. بیٚیہِ تُلہٕ بہٕ زٕ کانٹِٹیٖز یِمَن زَن کیٛاہ چھِ وَنان ڈایمٮ۪نشَنَل فارمُلا آسہِ سیم. تَتھ منٛز چھُ پرٛٮ۪شَر, پرٛٮ۪شَر چھُ آسان برابر فورس بَٹا ایریا, فورس بَٹا ایریا. اگر أسۍ فورسٕچ ڈایمٮ۪نشَن وٕچھو, ایم وَن ایل وَن ٹی ماینَس ٹوٗ, ایریا کیٛاہ چھُ یِوان؟ لینٛگٕتھ ضربہِ لینٛگٕتھ, یعنی کہِ سایڈ کا سُکیر, لینٛگٕتھ کا سُکیر, یہِ گوٚو ایل کا ٹوٗ. ایم وَن ایل اَکھ ایل تہٕ اَکھ ایل ژھیٚنہِ. ٹھیٖک چھا؟ ہیٚیہِ روزِ نہٕ وۄنۍ کٕہٕنۍ ایل, اَتہِ روزِ ٹی ماینَس ٹوٗ, بیٚیہِ روزِ ایل وَن. ییٚلہِ ہیوٚر کھارُن, ایم وَن ایل ماینَس وَن ٹی ماینَس ٹوٗ, یِم نیرنَے ژےٚ پرٛٮ۪شرَس, پرٛٮ۪شرٕکۍ ڈایمٮ۪نشَنَل فارمُلا گٔے ایم وَن ایل ماینَس وَن ٹی ماینَس ٹوٗ. یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ کانٹِٹی یَتھ زَن وَنان چھِ سِٹرٛس. ٹھیٖک چھا؟ سِٹرٛس اگر أسۍ وٕچھو, سِٹرٛس, سِٹرٛس تہِ چھُ برابر فورس بَٹا ایریا, سِٹرٛس تہِ چھُ برابر فورس بَٹا ایریا. اَمیُک مطلب گوٚو تَتھ تہِ نیران ڈایمٮ۪نشَنَن ایم وَن ایل ماینَس وَن ٹی ماینَس ٹوٗ. گوٚو یِم کانٹِٹی, بیٚیہِ تہِ چھِ واریاہ کانٹِٹی, ٹارٕک اینٛڈ ؤرٕک ڈایمٮ۪نشَن فارمُلا چھِ سیم, پرٛٮ۪شَر اینٛڈ سِٹرٛس ڈایمٮ۪نشَنَل فارمُلا چھِ سیم. ٹھیٖک چھِ؟ یِہوٚے مےٚ کینٛہہ فِزِکَل کانٹِٹیٖزَن ہِنٛز ڈایمٮ۪نشَنَل فارمُلا کِتھ کٔنۍ چھِ أسۍ بَناوان. مےٚ چھُ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھَژِ سانٮ۪ن سٹوٗڈَنٹَن پَسنٛد. باقٕے وَسَلام.